اسلام علیکم میانہِ طرفہٕ سارنٕے وٕچھن والٮ۪ن بایَن اسلام علیکم خاص کر تِمن یِم ہاٹیکلچر تہٕ ایٚگرِکلچر فارمِنٛگ سۭتۍ تعلُق چھِ تھاوان بہٕ چھُس اکھ لۄکُٹ مۄکُٹ گرٛوور ہندوارِ پٮ۪ٹھ مےٚ وٕچھ واریاہ ویٖڈیوز ییٚمِس شاہ ایٚگرو فارم یُس نِیَر مسجِد اِبراہیٖم سوپور سیٖٹ کٕنان چھِ تِہنٛدۍ ویٖڈیوز وٕچھ مےٚ بہٕ گوس واریاہ زیادٕ اِنسپایر مےٚ کوٚر اَکہِ لَٹہِ تِمن نِش وِزِٹ تَتہِ أنۍ مےٚ سیٖڈ یہِ چھُ 15 ڈیز آز یہِ گٔے فُل جٔرمِنیشن اَتھ 15 دۄہ چھِ مُجہِ چھِ یِم گۄگجہِ چھِ گازرِ چھِ مُجہِ چھِ 3 قٕسٕم بیٚیہِ چھِ پالک چھِ گنٛڈ بیول چھُ اوٚن مےٚ بہٕ ہاوو تۄہہِ سورُے ویٖڈیو بَناونُک مقصد چھُ مےٚ یُتُے کہِ یِم تہِ بے روزگار بٲے میٲنۍ چھِ یِم یَژھان چھِ فارمِنٛگ منٛز یُن تِم کٔرِنۍ کوٗشِش آز چھِ واریاہ زیادٕ ایٖزی اِنٹرنیٹ سوشَل میٖڈیاہُک دور چھِ تُہۍ ہیٚکِو کینٛہہ تہِ کُنہِ تہِ جایہِ یۄس تہِ لینٛڈ ایویلیبٕل چھِ رِسورسِز سُہ گژھِ کَرُن کوٗشِش کہِ بے روزگٲری پَنٕنۍ ہٮ۪کو أسۍ پانَے ختم کٔرِتھ اگر أسۍ یَژھو کیٛاہ کُچھ نہیں ہے پاسِبٕل تھوڑی سی محنت کی اور اس کا رِزَلٹ آپ دیکھ رہے ہو یہِ گٔے گنٛڈ نِہٲلۍ یَتھ وَنان چھِ گنٛڈ تھل کٲشِر بہٕ چھُس شُکُر گُزار فیملی ہُنٛد تہِ واریاہ زیادٕ سَپوٹ الحمدُاللہ فیملی تہِ سَپوٹ کَران بہٕ چھُس بِگنَر پانہٕ تہِ پرٛوفیشنَل چھُس نہٕ کینٛہہ مگر کوٗشِش محنت ییٚلہِ اِنسان کَران چھِ تیٚلہِ چھِ بیسٹ رِزَلٹٕس یِوان الحمدُاللہ بہٕ ہاوو تۄہہِ پالک دانہِ وَل یہِ گٔے پالک یہِ چھِ 15 ڈیز آز چھِ 15 دۄہ فُل جٔرمِنیشَن الحمدُاللہ تُہۍ ہیٚکِو پانہٕ تہِ وٕچھِتھ أکِس فارمَرَس خٲطرٕ ساروی کھۄتہٕ اِمپاٹَنٛٹ چیٖز آسان سیٖڈ سِلٮ۪کشَن الحمدُاللہ مےٚ سٮ۪ٹٕسفاے ہوں سیٖڈ سِلٮ۪کشَن سۭتۍ مےٚ نِلا ییٚتھی سیٖڈ نِو کالنی سوپور مسجِد اِبراہیٖم شاہ ایٚگرو سٮ۪نٹَر سے سَر آپ کا بہت بہت شُکریہ آپ نے گایِڈ کیا اچھے سے اور آپ نے گایِڈ کیا محنت ہم نے کی اس کے رِزَلٹٕس ہیں الحمدُاللہ میں سبھی بھائیوں سے رِکویسٹ کرتا ہوں جتنے بھی بے روزگار بیٹھے ہیں اگر آپ کے پاس تھوڑی سی بھی زمین ہے تو آپ اچھی خاصی ارننگ کر سکتے ہو شکریہ آپ دیکھ سکتے ہو یہ پالک ہے روٗد چھُ بہاوو تۄہہِ سورُے نَتہٕ زٔمیٖن چھُ واریاہ زیادٕ أدٕروٕنۍ چلو بیٚکہِ ساتہٕ اِنشاء اللہ شُکریہ